بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، راتھ پوٚر اَسہِ یہِ لیسن، یَتھ ناو چھُ The Ship of the Desert۔ اَمیُک أڑ ہن پٔر اَسہِ راتھ۔ آز پَرو أسۍ اَتھ باقی حصہٕ۔ یہِ چھُ class third English. Page number چھُ آز اَسہِ 29۔ راتھ پوٚر اَسہِ اَتھ منٛز کہِ اَتھ کہانی منٛز چھِ کیملَس تہٕ لاینَس درمیان اَکھ کَتھ باتھ سَپدان، یعنی اوٗنٹَس تہٕ شیرَس، سٕہَس درمیان۔ تہٕ یہِ چھُ أمِس وَنان کہِ بہٕ ہسا چھُس آسان ریگِستانَن منٛز، ڈیزٲرٹَن منٛز چھُس بہٕ آسان، تہٕ تَتھ تَژِ سیٚکہِ پٮ۪ٹھ چھُس بہٕ ہٮ۪کان پٔکِتھ۔ بہٕ ہسا چھُس ہٮ۪کان، اوٗنٹ چھُس وَنان، بہٕ چھُس ہٮ۪کان أکِس گھنٹَس 50 کِلوٗمیٖٹر کٔڑِتھ اَمہِ تَژِ سیٚکہِ مٔنٛزۍ، مےٚ نہ سا چھُنہٕ یہِ کَران کِہیٖنۍ۔ سٕہہ چھُس وَنان، ژٕ کِتھ پٲٹھۍ چھُکھ یہِ کَران؟ دَپان چھُس، مےٚ چھِ تِتھی کھۄر تہٕ مےٚ چھِنہٕ یہِ سیٚکھ میٛانٮ۪ن کھۄرَن کانٛہہ تہِ تکلیٖف واتناوان کینٛہہ۔ تہٕ آز پَرو أسۍ اَمہِ برٛونٛہہ کُن۔ تہٕ سٕہہ چھُ أمِس وَنان واپَس، line, "My feet are padded too, thorns don't prick them and I can run 80 kilometres an hour." سٕہہ چھُس وَنان، ہے یارا، ژٕ ہسا چھُکھ پَکَکھ 50 کِلوٗمیٖٹر أکِس گھنٹَس، بہٕ ہٮ۪کہٕ 60 کِلوٗمیٖٹر پٔکِتھ أکِس گھنٹَس، میٛٲنۍ کھۄر تہِ چھِ، تِم موٚٹۍ تہٕ درٛٹۍ کھۄر چھِ، مےٚ تہِ کَرَن نہٕ کٔنٛڈۍ کِہیٖنۍ۔ دَپان چھِس کیمل، "That is true." تہِ ہسا چھُ پوٚز۔ "You can run 80 kilometres an hour." ژٕ ہٮ۪کَکھ گھنٹَس 80 کِلوٗمیٖٹر کٔڑِتھ۔ "In the forest." مگر ہٮ۪کَکھ جنٛگلہٕ کٔڑِتھ۔ "But can you run even a mile on hot sand?" مگر اَتھ تَژِ سیٚکہِ پٮ۪ٹھ ہٮ۪کَکھ نہٕ ژٕ 1 کِلوٗمیٖٹر تہِ کٔڑِتھ کینٛہہ۔ لاین چھُس وَنان، "Maybe not, but." دَپان چھُس سٕہہ، دَپان چھُس، تقریٖباً یہِ ژٕ وَنَکھ، لیکِن، ہاں، کیمل چھُس وَنان، "And you cannot live without water for a week." یہِ اوٗنٹ چھُس وَنان، بیٛاکھ کَتھ بوز ژٕ، ژٕ ہٮ۪ککھا روٗزِتھ، ژٕ نہ سا ہٮ۪کَکھ نہٕ تَتہِ أکِس ہفتَس تہِ روٗزِتھ ترٛیشہِ بغٲر کینٛہہ اَتھ سیٚکہِ منٛز۔ Can you, ہٮ۪ککھا روٗزِتھ ژٕ؟ لاین چھُس وَنان، "No, I cannot." نہ، بہٕ ہٮ۪کہٕ نہٕ روٗزِتھ کینٛہہ۔ "I need water every day." مےٚ گژھِ ترٛیش آسٕنۍ پرٛٮ۪تھ دۄہ۔ "But don't tell me you can do without water." دَپان چھُس، لیکِن ژٕ وَن مےٚ، ژٕ کِتھ پٲٹھۍ ہٮ۪کان چھُکھ روٗزِتھ اَمہِ آبہٕ بغٲر؟ کیمل چھُس وَنان، "Yes, I can." بہٕ ہسا چھُس ہٮ۪کان روٗزِتھ۔ "There are no rivers or lakes in the desert." تَتہِ چھِنہٕ دٔریاو تہٕ لیک کینٛہہ۔ "But that does not bother me." مگر مےٚ چھُنہٕ تَمیُک تہِ پَرواے کینٛہہ۔ "I can drink 200 bottles of water at a time." بہٕ چھُس ہٮ۪کان 200 آبہٕ بوتلہٕ أکی ساتہٕ چٮ۪تھ۔ لاین چھُس وَنان، "Really?" تَلا پوٚز چھا؟ "You must have a big stomach." ژےٚ چھےٚ تیٚلہِ یوٗت بوٚڑ میٛادٕ۔ کیمل چھُس وَنان، "Yes, I have a big stomach." آ، مےٚ چھُ بوٚڑ میٛادٕ۔ "I can store water for a week." بہٕ چھُس أکِس ہفتَس آب جمع تھاوان اَتھ میٛادَس منٛز۔ "I can store food for 2 weeks even." غذا چھُس بہٕ ہٮ۪کان 2 ہفتَن اَتھ منٛز جمع تھٲیِتھ۔ Lion, showing a lot of interest. دَپان، أمِس لوٚگ اَکھ سَخ مَزٕ اَتھ أمِس سٕہَس۔ یہِ چھُ وَنان أمِس، "Do you store food in your stomach?" کیٛاہ ژٕ چھُکھا میٛادَس منٛز پَنُن غذا تھاوان جمع؟ کیمل چھُس وَنان، "No, I don't." بہٕ چھُس نہٕ میٛادَس منٛز تھاوان کینٛہہ۔ "I store in my hump." بہٕ ہسا چھُس پنٛنِس ہمپَس منٛز تھاوان۔ ہمپ گوٚو یُس اوٗنٹَس چھُ پٮ۪ٹھٕ کِنۍ سُہ کُب ہیوٗ آسان، تٔتھۍ منٛز ہسا چھُس بہٕ تھاوان۔ "I eat a lot of food at one time." بہٕ چھُس واریاہ غذا اَکہِ ساتہٕ کھٮ۪وان۔ "Then I don't need to eat for a fortnight." مےٚ نہ سا چھُنہٕ پَتہٕ پٮ۪وان تقریٖباً 15 دۄہَن تام کانٛہہ کھٮ۪نٕچ ضروٗرت۔ لاین چھُس وَنان، "That is interesting." او، کوٗتاہ مَزٕدار چھُ تیٚلہِ، مَزٕ چھُ تیٚلہِ۔ "But what do you eat?" مگر ژٕ کھٮ۪وان کیٛاہ چھُکھ؟ کیمل چھُس وَنان، "I eat leaves." بہٕ ہسا چھُس پَنہٕ تُلۍ کھٮ۪وان۔ "But there are no trees in the desert." مگر تَتہِ چھِنہٕ آسان کُلۍ کِہیٖنۍ۔ تہٕ پَتہٕ کیٛاہ چھُس بہٕ، لاین چھُس وَنان، "What do you eat there?" پَتہٕ کیٛاہ چھُکھ ژٕ تیٚلہِ کھٮ۪وان تَتہِ؟ کیمل چھُس وَنان، "There are thorny bushes in the desert." تَتہِ چھِ کٔنٛڈۍ دار تِم جیٖڑۍ آسان، یہِ ہا یہِ گاسہٕ، کٔنٛڈۍ دار گاسہٕ اَکھ آسان، تہٕ تِم جیٖڑۍ۔ "I eat the thorns." بہٕ چھُس تِہِنٛدۍ کٔنٛڈۍ کھٮ۪وان۔ "The thorns don't prick my thick tongue." تِم کٔنٛڈۍ چھِنہٕ میٛانہِ زیٚوِ ہٮ۪کان کِہیٖنۍ پرٛک کٔرِتھ یا کانٛہہ یہِ ہا یہِ دِتھ۔ "How funny!" او، یہِ گوٚو تیٚلہِ اَصٕل۔ کیمل چھُس وَنان، "Mister King of the Forest." دَپان چھُس، ہے جنٛگلَن ہٕنٛدۍ بادشاہ، "Please come with me to the desert." پَکھ مےٚ سۭتۍ وَلہٕ تَتھ ڈیزٲرٹَس، ریگِستانَس منٛز۔ لاین چھُس وَنان، "No, I did better not." بہٕ ہسا چھُس ٹھیٖک، بہٕ نہ سا یِمہٕ نہٕ کینٛہہ۔ "I cannot walk on burning sand." بہٕ ہٮ۪کہٕ نہٕ تَژِ سیٚکہِ پٮ۪ٹھ پٔکِتھ۔ I cannot store food and water and I cannot eat thorns. بہٕ ہٮ۪کہٕ نہٕ سٹور تہِ کٔرِتھ آب کینٛہہ، نہ ہٮ۪کہٕ بہٕ غذا سٹور کٔرِتھ، نہ ہٮ۪کہٕ بہٕ تِم کٔنٛڈۍ کھٮ۪تھ۔ دَپان چھُس، "Good bye and good luck." دَپان چھُس یہِ پَتہٕ یہِ، دَپان چھُس، "گُڈ باے، بیٚہہ ژٕ، بہٕ یِمہٕ نہٕ کینٛہہ، Mister Ship of the Desert، اے ریگِستان کے بادشاہ، بیٚہہ ژٕ، بہٕ یِمہٕ نہٕ کینٛہہ۔" تہٕ یہِ چھِ لیٚچھمٕژ ٲس ایس کے رامَن ٲس یہِ کہانی لیٚچھمٕژ۔ اُمید چھِ کہِ تۄہہِ آسیو یہِ سَمٕجھ آمٕژ۔ صُبحَس کَرو اَمِکۍ سوال اِنشاء اللہ۔